اللهم صل على محمد وآل محمد. وۄنۍ نیر گٔنڈِتھ مہرُک جوشن، نیر میدان صاحب ذوالفقار۔ چھُم دست اللهم صل على محمد وآل محمد۔ نہایت مقصد۔ حضرت زہرا کٔرِنۍ سون سمت پرُن قبوٗل۔ آمین۔ آناو واتنٲیِن بر سید شہدا۔ آمین۔ وۄنۍ نیر گٔنڈِتھ مہرُک جوشن، نیر میدان صاحب ذوالفقار۔ چھُم دست کر مدحس منٛز جولان لاف دِوان۔ رٔٹِتھ شاہ سُنٛد اللهم صل على محمد وآل محمد. پران رجز لا فتى إلا علي، لا سيف، بے گمانے، بے گمان۔ اللهم صل على محمد وآل محمد. پران رجز لا فتى إلا علي، لا سيف، بے گمان۔ اللهم صل على محمد وآل محمد. دپان محبوب تیُتھ اوس مرحبس من ہما، من ہما۔ صلوات۔ اللهم صل على محمد وآل محمد. تیُتھ اوس مرحبس من ہما، ہم ہما۔ کر نہایت مقصد مٔنٛزۍ مٔنٛزی۔ ییٚمہِ ساتہٕ مرحب بخدمتِ جناب امیر المومنین ووت، دپان تیُتھ اوس مرحبس مان۔ صفن مخاطب کَرِ۔ وٕچھِتھ شیر سروپا مد ووتھس۔ کھیٚیہِ روباہ لوٚگُس لرزٕنہِ۔ پرٛژھٮ۪س ناو دَپٮ۪س ضیغما سُدیس سُنٛد زاے۔ بٕے گوس حیدر صفدر پیوٚو۔ دپان وٕچھِتھ شیر سروپا مد ووتھس۔ کھیٚیہِ روباہ لوٚگُس لرزٕنہِ۔ ییٚمہِ ساتہٕ ہم کلام سپُد جناب امیر المومنین علیہ الصلوۃ والسلامس سۭتۍ، دپان ہیٚرِ پٮ۪ٹھ کٔرٕن بۄن تام نظر، دپان ٲرکھ ووٚتھ مرحبس۔ گۄڈٕ لایہِ مرحب ضربہ دما ہارین۔ دما۔ مصطفیٰ زورِ خۄدا بازو یہِ۔ تیوتھ آو بغض کرِ دُل دُلس کھز وٲصلے قدرتُک تٔمۍ دب دب مورُن مرحب سنے چھِ کیٛاہ سنے۔ اللهم صل على محمد وآل محمد۔ دپان دور کٔرِتھ آیہِ ملہٕ خۄدا بہوک مےٚ۔ نَرِ رٔٹِتھ روزٲنی چھُس زورٕ خدمتِ جناب امیر المومنین سٕنٛدِ یِمن شجاعت نیرن چھِ تھپھ کران۔ اکھ صلوات احمد۔ اللهم صل على محمد وآل محمد۔ دور کٔرِتھ آے ملک 40 اَتھٕ ٲسۍ لگان یَلہٕ کرنس تہٕ 40 اَتھٕ ٲسۍ لگان بنٛد کرنس۔ دپان، یِہوٚے تُل اَکہِ اِشارٕ جناب امیر المومنین علیہ الصلوۃ والسلامن۔ دپان، یِہوٚے یُس یہِ دروازٕ، دپان، یانہِ امیر المومنین اَتھن منٛز روٚٹ، دپان، تِتھ کٔنۍ پِگلووُن زن اوس موم پِگلان۔ یہِ بنیو سوٚن، اوٚتامَتھ اوس یہِ ترٛام۔ اَمہِ پتہٕ کوٚرُن اَتھ لشکرِ تقسیٖم۔ دپان، ییٚلہِ میٖزان لوٚگ، دپان، اَتھ ٲس نہٕ اکھ مویہ تہِ فرقہ۔ یہِ اوس برابر أکِس أکِس لشکرِ بٲگرٲوٕن امیر المومنین علیہ الصلوۃ والسلام۔ اَصل۔ اللهم صل على محمد وآل محمد۔ مِصرٕ کرٕ بہٕ ہدیہ امیر المومنین علیہ الصلوۃ والسلام۔ اما یِم نرِ کر تھچہِ امیر المومنین علیہ الصلوۃ والسلامس، یِم نرِ پرٛٮ۪تھ أکِس آیہِ بکار۔ ییٚلہِ تہِ کانٛہہ اَتھ دروازس پٮ۪ٹھ اوس یِوان گدا بٔنِتھ، صدا اوس دِوان، "آگہٕ میانہِ، بہٕ چھُس مسکیٖن، آگہٕ میانہِ، بہٕ چھُس روزدار، آگہٕ میانہِ، مےٚ چھِ گرس منٛز عیال۔" اما امیر المومنینن کوٚر نہٕ کٲنٛسہِ جواب اَمہِ دروازٕ پٮ۪ٹھ۔ اما کِش گراے کٔرٕس یِم بے وفا دُنیا۔ یہِ معجز پھِران کر تلا لٔج۔ یہِ معجز پھِران لٔج۔ شیرٲنی بہٕ آس قبرِ منٛز تہِ۔ ذات پھِرِتھ۔ بہٕ آسہٕ قبرِ منٛز لرِ لرِ پھیران۔ أمِس پیوٚو امیر المومنین یاد، تۄہہِ ما گژھِ تکلیف؟ احمر گوٚو تِمہٕ۔ دَپان دستار وٲلِتھ ووت امیر المومنین۔ اَتھ میدانِ کربلاہَس منٛز دَپان أکِس أکِس بدنَس تَل اوس گژھان امیر المومنین۔ گاہے اوس گژھان حضرت عباس سٕنٛدِس بدنس تل، بۄن نرٮ۪ن اوس یَلہٕ کران۔ گاہے اوس واتان علی اکبر نِس بدنس تل۔ دپان یِمن جنتٕکۍ جامہٕ ٲسۍ سنان، اما تِمے ٲسۍ تیٖرن تہٕ کانن تل۔ اما ییٚمہِ ساتہٕ امیر المومنین امام حسینس بدنس پٮ۪ٹھ ووت، دپان یہِ بدن روٚٹ امیر المومنینن کۄچھِ اندر۔ اما أتی دیُتُن صدا فراتس کُن بٲیِس علمدارس۔ کُس صدا دیُت؟ امیر المومنینن، ادٕ دِنا دا آواز۔ ادٕ دِنا دا آواز۔ چھا کٲنٛسہِ حاجتھا حضرت عباس کِس مریضس؟ سُہ تُلہِ نرِ امیر المومنینس سۭتۍ۔ ادٕ دِنا دا آواز۔ حسین ڈولا۔ حسین ڈولان۔ اَہ پترو مےٚ تھر پھُٹہٕ ترٛانہ سوٗرٕ۔ ترٛانہ اَہ پترو ادٕ دِنا دا آواز۔ حسین ڈولان ژےٚ بوزُن۔ مےٚ تھر پھُٹہٕ سورٕ۔ ژٕ یِتہٕ دِتس سُہ اوسُکھ مےٚ دَکھ لَدَس پناہ پوش۔ عباسا از کیٛازِ ترٛووتھس؟ سُہ اوسُکھ مےٚ دَکھ لَدَس باسا تن گوس بے۔